بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو۔ گوٚبریو، اَسہِ مۄکلو یہِ نظم پٔرِتھ، میون یہِ وطن مُبارک۔ آز چھِ اَسہِ اَمِکۍ سوالات لیکھٕنۍ۔ گۄڈٕنٮ۪تھ وٕچھو أسۍ لفظ تہٕ معنی۔ سٲری بچہِ کٔرِو پنٕنۍ کِتاب، پیج نمبر چھُ 71۔ لفظ تہٕ معنی۔ توشان گوٚو خۄش گژھُن۔ کانٛہہ چیٖز چھِ اِنسان کُنہِ چیٖزُک توشان، اِنسان دَپان، "ہے، بہٕ چھُس کَران واریاہ اَمِچ کوٗشِش"، تَتھ چھِ أسۍ وَنان یہِ خۄش گژھُن۔ روشہِ روشہِ گوٚو بے شوق پٲٹھۍ۔ روشہِ روشہِ گوٚو بے شوق پٲٹھۍ یا روشِتھ یا بے شوق پٲٹھۍ۔ حُبہِ وطن گوٚو وطنُک محبت۔ لولہٕ گُلہٕ گٔے محبتُک پوش۔ لولہٕ گُلہٕ گٔے محبتُک پوش۔ ترٛیش ہَتٮ۪ن گٔے یِمَن ترٛیش لٔجمٕژ آسہِ۔ ترٛیش ہَتٮ۪ن گٔے یِمَن ترٛیش لٔجمٕژ آسہِ۔ مرگہٕ گٔے بالَس پٮ۪ٹھ سونتر گاسہٕ مٲدان۔ مرگہٕ گٔے بالَس پٮ۪ٹھ سونتر گاسہٕ مٲدان۔ یِم کوہو پٮ۪ٹھۍ گاسہٕ مٲدان آسان چھِ۔ وۄنۍ چھِ اَسہِ سوالات لیکھٕنۍ۔ جواب لیکھِو۔ شیٚہلہِ کُلٮ۪ن تَل کَمیُک فرش چھُ؟ شیٚہلہِ کُلٮ۪ن تَل کَمیُک فرش چھُ؟ وٕچھِو سا گوٚبریو۔ شیٚہلہِ کُلٮ۪ن تَل چھُ سبزارُک فرش وۄتھرٲوِتھ۔ شیٚہلہِ کُلٮ۪ن تَل چھُ سبزارُک فرش وۄتھرٲوِتھ۔ دوٚیِم سوال، لولَن منٛز کُس لول چھُ بوٚڑ؟ لولَن منٛز کُس لول چھُ بوٚڑ؟ لولَن منٛز چھُ محبتُک لول بوٚڑ۔ لولَن منٛز چھُ محبتُک لول بوٚڑ۔ سوال نمبر ترٛیٚیِم، شاعرٕ سٕنٛزن کتھن کٕم پوش چھِ ہران؟ شاعرٕ سٕنٛز کتھن کٕم پوش چھِ ہران؟ جواب، شاعرٕ سٕنٛز کتھن چھِ لولہٕ پوش ہران۔ شاعرٕ سٕنٛز کتھن چھِ لولہٕ پوش ہران۔ بیٚیہِ وَنو، شیٚہلۍ کُلٮ۪ن تَل کَمیُک فرش چھُ آسان؟ گوٚبریو دَپان، یِم شیٚہلۍ کُلۍ چھِ، أسۍ چھِ گۄڈٕنیتھٕے ووٚنمُت، یِم کُلۍ چھِ آسان شیٚہلۍ کُلۍ، چاہے بوٗنۍ چھِ آسان، برٛنہٕ کُلۍ چھِ آسان، یا بیٚیہِ کانٛہہ کُل چھِ آسان، یا کُنہِ ساتہٕ ڈوٗنۍ کُلِس تَل تہِ، یا ویٖرِ کُل چھِ آسان، سُہ چھٔترِ کُل، تِمَن تَل چھِ اِنسان آرام ترٛاوان۔ دَپان، تَمیُک تَل کُس فرش چھِ آسان؟ یِتھ کٔنۍ أسۍ مکانَن منٛز آسان چھِ فرش، مطلب، قٲلیٖن چھِ آسان کٲنٛسہِ، میٹِنٛگ چھِ آسان کٲنٛسہِ، یا یِم فرش چھِ اَسہِ آسان، یِمَن شیٚہلۍ کُلٮ۪ن تَل ہسا چھِ آسان سبزارُک فرش۔ کیٛاہ چھُ آسان؟ سبزارُک فرش وۄتھرٲوِتھ۔ شیٚہلۍ کُلٮ۪ن تَل چھُ سبزارُک فرش وۄتھرٲوِتھ۔ یِتھَے کٔنۍ وَنان، لولَن منٛز کُس لول چھُ بوٚڑ؟ لولَن منٛز چھُ محبتُک لول بوٚڑ۔ لولَن منٛز چھُ محبتُک لول بوٚڑ۔ اِنسانَس چھُ محبتُک لول آسان بوٚڑ، ییٚلہِ پانہٕ ؤنۍ ماے محبت چھِ تھاوان۔ شاعرٕ سٕنٛزن کتھن کٕم پوش چھِ ہران؟ دَپان، شٲعرٕ سٕنٛز کتھن کٕم پوش چھِ ہران؟ شٲعر سٕنٛز کتھن کٕم پوش چھِ ہران؟ شٲعرٕ سٕنٛز کتھن چھِ لولہٕ پوش ہران۔ کٕم پوش چھِ گوٚبریو ہران؟ لولہٕ پوش۔